ٹٮ۪نشَن واریاہ زیادٕ. کٲشرو چھُ ہُٹہٕ مُٹُک ٹٮ۪نشَن. واریاہَن لُکَن چھُ ٹٮ۪نشَن کیٛازِ تِمَن چھُ ٹٮ۪نشَن. واریاہَن لُکَن چھُ ٹٮ۪نشَن کیٛازِ تِمَن چھُیی نہٕ. واریاہَن لُکَن چھُ اَمہِ موٗجوٗب ٹٮ۪نشَن کیٛازِ ہَمسایَس چھُ. واریاہَن لُکَن چھُ یہِ ٹٮ۪نشَن کیٛازِ ہَمسایَس چھُیی نہٕ. اِفی جی تہِ چھُ ٹٮ۪نشَن کیٛازِ سی پی جی چھُ. سی پی جی یَس چھُنہٕ ٹٮ۪نشَن کیٛازِ اِفی جی چھُیی نہٕ. مۄخصر بوٗزتو سٲنۍ لایف بَنٲوٕکھ. ٹٮ۪نشَنَس چھِ پَنٕنۍ سٹیج. ٹٮ۪نشَن چھُنہٕ ہٕٹہٕ مٕٹ اَسہِ پولمُت کیٚنٛہہ. یہِ چھُ لۄکچارٕ پٮ۪ٹھ اَسہِ یِوان. مےٚ وٕچھ ییٚمہِ ساتہٕ بَچہِ زٮ۪وان چھُ ہَسپَتالَس منٛز، یہِ چھُ گۄڈنِچ کرٛٮ۪کھ وَدَن کرٛٮ۪کھ دِوان. أسۍ چھِ وَنان ہے یہِ چھُ دُنیاہَس ژھانٛڈان اَوٕ پرٛا. ٹٮ۪نشَن لَگہِ بُتھ ٲٹھ مَر چھِ أمِس بٕتھِ آسان وَدِ نہ اَدٕ کیٛاہ کَرِ. اَمہِ پَتہٕ چھِ أمِس کھۄنہِ منٛز نَفر تُلہٕ أمِس چھُ گۄڈنٮ۪تھٕے وَنان بایا یہِ زبان چھے نہٕ ژےٚ وُمبرِ اختیار کَرٕنۍ، نہ تَری ژےٚ وٕنکیٚس فِکرِ نہ تَمہِ پَتہٕ. اچھا أمِس چھُ ٹٮ۪نشَن سۭتۍ بُتھ لاش ہیوٗ آسان، وَتہِ نہ اَدٕ کیٛاہ کَرِ. ہَنا چھُ سٹیج بَڑان ٹٮ۪نشَنُک. بَچَن لٲگۍ گَرَس منٛز کھۄکھٕچ کَرٕنۍ. یِتھُے کھۄکھٕش آیہِ، أمِس برونٛہہ چھُ گۄڈٕ سارنٕے بٲژَن کھۄکھٕش یِوان. بَچَس چھِ آسان وۄٹھ ترٛاونٕے، ترٛیو چھِ آسان بَچیمٕژ کانٛگٕر. نانۍ چھِ کِچنَس منٛز، بَچَن کٔر کھۄکھٕش، ہُہ تہِ گٔے ٹٮ۪نشَنَس منٛز کرٛٮ۪کھ. ٹٲٹھ صٲب چھِ بیٹھ کہِ منٛز کرٛٮ۪کھ دِوان، کیٚنٛہہ چھُنہٕ پَرواے، جان گوٚو رۄپَے کھیٚن، آز تہن روزیٚس وٕنۍ تہِ پٮ۪ٹھٕے، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن. تھوڑا چھُ گژھان سٹیج رَس کھنٛڈ برونٛہہ پَہن. اَمہِ پَتہٕ چھُ گژھان بَچَس ایڈمِشَن. بَچَس ایڈمِشَن کٔشیٖرِ منٛز چھُ مٲلِس ماجہِ خٲطرٕ ساروی کھۄتہٕ بوٚڑ بارٕ، کیٛازِکہِ اَسہِ چھُنہٕ سکوٗلَس منٛز ایڈمِشَن آسان کَرُن کیٚنٛہہ، أمِس چھُ أمِس سٔرکَسَس منٛز آسان ایڈمِشَن کَرُن. تہٕ یہِ گٔژھٕکھ وٕچھِنۍ تیُتھ سکوٗل، ہَتَے گیٹَے شیشتٕر، یہِ گٔژھٕکھ وٕچھِنۍ. ہَتَے گٲڑۍ ییٚلہِ محلَس منٛز چھےٚ نَے اَژان، بہٕ چھَس دَپان گۄڈٕ کھَسہٕ بہٕ پانٕے چھَتَس، یہِ گٔژھٕکھ وٕچھِنۍ. تہٕ تہِ ترٛوو پَتہٕ، اَگر اَسہِ زٔمیٖنہِ کَنالَس تہِ ٹاس دِمو، مگر أتھۍ بٔڑۍ سکوٗلَس چھُ کَرُن أمِس ایڈمِشَن. یہِ چھُ زِندگی منٛز اَسہِ بوٚڑ بارٕ. لایف بَنے بوٚڑ پَہَن. یہِ چھُ پَنٕنۍ ہاو باو اورٕ یورٕ کَران. اَمہِ پَتہٕ چھُ یہِ مٔلۍ ہٮ۪وان اَکھ ٹٮ۪نشَن ییٚلہِ یہِ کالجَس تہٕ یونیورسٹی منٛز چھُ واتان. یِتھُے یہِ یونیورسٹی اَژان چھِ، أمِس چھُ باسان گوٚو ییٚتہِ چھُ گژھان أچھَن ٹکور. نظرا وَزرا کَران، تھوڑا چھِ سٮ۪ٹٕلمٮ۪نٛٹ گژھان، تۄہہِ چھِ بخوٗبی پَتہ، تھوڑا چھِ سٮ۪ٹٕلمٮ۪نٛٹ گژھان. اَمہِ پَتہٕ چھُ أمِس زِندگی ہُنٛد بوٚڑ ٹٮ۪نشَن یِوان برونٛہہ کَنہِ. ییٚلہِ صُبحٲے أمِس صُبحٲے نَفر چھُ برونٛہہ کَنہِ پٮ۪وان واتہٕ، مےٚ نہ حظ کُچھ نہٕ کھا. لٔڑکَس چھُ گژھان ساروی کھۄتہٕ بوٚڑ بارٕ، کیٛازِ أمِس چھُنہٕ اَمہِ دۄہ چَندَس، مگر یہِ چھُ غٲرت منٛد نَفر، یہِ کَرِ قتٕل. ایٹِٹیوٗڈ، اَتھ چھِ پَنٕنۍ لٮ۪وَل. کیٛاہ کھاوو أنٛدرٕ کِنۍ چھُ ٹٮ۪نشَن، کیٛاہ کھاوو. لٔڑکی تہِ چھُ یِہوٚے موقعہٕ مِلان آز ژَٹان. یُس نہٕ چیٖز تٔمۍ زٕہٕنۍ آسہِ کھیوٚمُت، سۄ کَرِ فرمٲیِش أزۍ. تندوٗری. لٔڑکَس گوٚو، کیٛازِ أمِس چھُ راتھ کیفٹیریا وٲلۍ أنٛدرٕ کاوُنٛٹرَس پٮ۪ٹھ ووٚنمُت درٛاے یِم کیفٹیریا. یِتھُے کیفٹیریا یِم وٲتۍ، أمِس چھِ پَتہ وۄنۍ چھُ تندوٗری بِل آیہِ، شوٹھَس مۄکلیو دِل. تندوٗری کۄکُر آو برونٛہہ کَنہِ. لٔڑکی چھُ أنٛدٕرۍ کِنۍ ٹٮ۪نشَن، وۄنۍ اگر بہٕ ماز لِش تُلہِ، کانٛہہ گژھِ نہٕ رِشتہٕ دار وٕچھُن، کھیوٚن تہِ گژھِ تَگُن، یہِ چھُ بوٚڑ ٹٮ۪نشَن. ماز لِش چھُ کۄکُر پٮ۪ٹھ. لٔڑکَس ییٚلہِ ییٖتۍ اِش کَنَن گٔے، سُہ چھُ لۄتی وَنان اَدٕ ژٕ پیار بَے مےٚ پیش کٔرِتھ. لایفہِ ہُنٛد سٹیج چھُ تھوڑا برونٛہہ پَہَن پَکان. اَمہِ پَتہٕ چھُ بوٚڑ ٹٮ۪نشَن گژھان لایفہِ منٛز کہِ نوکری. نوکری یۄس نہٕ زٕہٕنۍ مِلے اَسہِ. ییٚلہِ تہِ یِمَن نوکری منٛز، یِمو دِژ اَسہِ ڈیلی ویجری.
پَتہٕ تھٲیِکھ توتہِ اَسہِ تَنخواہ وَرٲیی 7 ؤری ظریف صٲبٕنۍ تارَن گٔری تارَن گٔری. ٹٮ۪نشَن بَڑیو نوکری. اَسہِ چھُنہٕ سانہِ کٔشیٖرِ منٛز نوکری پانَے ڈِسایڈ کَران, اَسہِ چھِ رِشتہٕ دار کَران ڈِسایڈ. مام پیٚتٕر ماس پۄپھ یِم تیٚلہِ دۄہَے یِوان چھِ گَرٕ, اَمہِ پَتہٕ چھُ لٔڑکَس بیٚیہِ گژھان, کیٛازِ مام کَرِ نہٕ پَنٕنہِ گَرٕچ کَتھ کیٚنٛہہ, سُہ چھُ أمۍسٕے وَنان عادِل صٲبَن کَریو وَ کیٚنٛہہ کِنہٕ یہِ چھُ بیکار. عادِل صٲب مہ چھُو کانٛہہ. اَسہِ چھُ پٮ۪ٹھٕ بیٛاکھ ٹٮ۪نشَن گژھان, اگر ہَمسایَن ہُنٛد وسیٖم صٲب نوکری لوٚگ, سون چھُ وٕنہِ تہِ دۄہَس آسان موبایلَس پٮ۪ٹھ, عادِل صٲبَس چھُ ڈَبٕل ٹٮ۪نشَن. فاینٔلی مام چھُ کَران ڈِسایڈ, مےٚ باسان یہِ سوٗزِو تُہۍ بینٛگلور. جہاز ووت امرتسر, اَمہِ پَتہٕ تُلن بہٕ بیٚیہِ. ووت یہِ بینٛگلور, مال مالَس منٛز مال لیول چھِ ییٚتٮ۪تھ, یہِ چھِ ختم لیول. یہِ چھِ گۄڈنِکۍ لَٹہِ زِندگی منٛز مامَس دۄیہِ خٲر کَران, مگر أنٛدٕرۍ کِنۍ چھُ وٕنہِ ٹٮ۪نشَن, کیٛازِ وۄنۍ چھُ أمِس پرٛوٗ کَرُن. وٕنہِ چھِ بِچٲرِس أمِس پَنٕنۍ مال تہٕ یِم مال آسان وٕچھنَے, أمِس چھُ گَرِ پٮ۪ٹھ فون یِوان, وۄنۍ دوٚپمَے یے گاش, وۄنۍ دوٚپمَے یے جِگر, یُتھُے ژٕ بینٛگلور درٛاو نہٕ ہُمِس ہَے تھوٚومَے فوٹو دِتھ رِشتاوٕے. لٔڑکَس چھُ بیٚیہِ گژھان, کیٛازِ وۄنۍ چھُ أمِس لایفہِ منٛز طوٗفان, وۄنۍ یی بوٚڑ ٹٮ۪نشَن. اَمہِ پَتہٕ چھُ یہِ نیران کیب کَران پھٹافٹ, سٲری بینٛگلورٕکۍ مال وٕچھان, لِسٹ بَناوان, کُس کُس چھُنہٕ مےٚ خاندرٕ پَتہٕ آوُن, کُس کُس مال چھُ مےٚ وَنُن, یہِ چھُ اَنڈَر کَنَسٹرٛکشَن, اَتہِ چھِ زَنجہِ کَران. فاینٔلی کٔشیٖرِ پٮ۪ٹھ چھُ بیٛاکھ ٹٮ۪نشَن لایفہِ منٛز یِوان, بوٚڑ ٹٮ۪نشَن, خانٛداری. خانٛدارِ یہِ ژایہِ بینٛگلور گۄڈنِکۍ لَٹہِ, پٮ۪ٹھ چھِ شامٕچ فٕلایٹ, أمِس چھُنہٕ نظارٕ نیٚبرِم وٕچھمُت کِہیٖنۍ, أمِس چھُ گَریُک ٹٮ۪نشَن. پٮ۪ٹھ کوٗر وَسہِ نہٕ یِم. خانٛدار سون پوٚٹھ ہمیشہِ سیوٚد ساتھ, وَنان وٕچھِنۍ مےٚ وَنیو ژےٚ تَتہِ چھُ -7, ییٚتہِ چھُ کُملان, ییٚتہِ نَتہٕ لَگہِ ٹایم. مےٚ چھُ پھیران, اَنہِ یہِ پھیرِ, ییٚتہِ چھُ گرم, ییٚتہِ چھُ 30 ڈِگری, سَتَس منٛز کَتہِ پھیرِ, ییٚتہِ پھیرِ. مےٚ چھُ مامہٕ پاپُن پھیران, بہٕ چھُس ہوم سِک. کیٚنٛہہ چھُنہٕ پَرواے, تاپ کَر ژٕ, بہٕ سوزو ژٕ دۄیہِ دۄہہِ گَرَے, مگر ژٕ کَر گۄڈٕ تھوڑا نیٚبرٕ کِنۍ چَکرا وَکرا, بہٕ ہاوَے ژےٚ مال وال, ژٕ گژھی تھوڑا کُس کُس مال ہاو, کُس کُس گۄڈٕ وَن مےٚ, کُس کُس, ژٕ کَر گوٗگٕل گۄڈٕ, بہٕ وٕچھِ. کَرِ ژٕ تاپ, مےٚ چھُ تھوٚمُت لِسٹ بَنٲیِتھ کوٚت کوٚت چھُ اَسہِ گژھُن, کوٚت کوٚت چھُنہٕ گژھُن. صُبحس چھُ نیران شاپِنٛگ, مالَس منٛز ژایہِ 2.5 گٲنٛٹَس, اَمہِ پَتہٕ چھِ گژھان بیا وہ دِکھانا, نہیں وہ والا, وہ بھی دکھانا, یہ آپ کے سیلز مین ہے, آپ بھی لاؤ نا ادھر ادھر سے کچھ کچھ, وہ سب ڈالو. کچھ آرام سان بہن چھِ پِنکہٕ منٛز تہِ 4 پِنک کَڑان, رانی پِنک, بیبی پِنک, ہُہ پِنک, نہِ پِنک, یُس نہٕ بوزنا یی سُہ پِنک. ییٚلہِ پَتہٕ بِچور خانٛدار نٮ۪بر چھُ نیران, بوٚڑ ٹٮ۪نشَن چھُ آسان أمِس, ٹھیلہٕ 10-15, یِم ٹھیلہٕ چھِ آسان یوٚتَتھ تانۍ کھٔتمٕتۍ, اَکھ ٹھیلہٕ چھُ آسان دَنٛدَن منٛز بنٛد, تَتھ چھُ آسان یِم چھِ, یہِ چھُ توتہِ آسان خانٛدار وَنان ییٚلہِ بہٕ اورٕ اِیَرپوٹ پٮ۪ٹھ یور اوسُس پَکان, مےٚ وٕچھ دادی اِیَرپوٹَس پٮ۪ٹھ, دادی ٲس پنٛنِس مَنَس سۭتۍ, دادی تہِ ٲس کیٛاہ تھام پَنٕنِس مَنَس وَنان, آیا مَنہٕ, آو مَنہٕ, کَتھ وَن تاوَن دَدا, یہِ بیٚلٹ دِنا یِم گَرٕ, یہِ سامان پَکان چھُ, ہے یہِ ہا لَگہِ ہا أمِس نَفہِ کِچنَس منٛز, اَتہِ چھُ گژھان دَر أکسٕے, یا گُپَن ماد کٔژِ پٮ۪ٹھ تھاوُن کَرُن, ژےٚ کَر آسہِ ہا ژٕ کَران یَپٲرۍ
وۄنۍ کَرُن ییٚمہِ جہازٕ کیٛاہ واتو بنٛگلور. مَنہٕ تہٕ دادی کھٔتۍ جہازَس منٛز. یُتھُے أمۍ اِیَر ہوسٹَس وٕچھ منا تاکہِ با نِکاح أمِس ہا کیٚنٛہہ زنٛگہٕ یَلَے منا أمِس پَن دَپَس مےٚ چھُے پوٗت ہیٚرِ کَنۍ بیٚیہِ چھُے مےٚ پوٗت دَپُس لاگہٕ کھا یِمَن زنٛگَن ناے دادی یِہے چھُ آسان یِہے چھُ جہاز اَتے چھُ یہِ چھُ سِسٹَم آسان بیٚیہِ تہٕ ژھۄپہٕ کٔرِتھ یَپٲرۍ یہِ کٔہٕنۍ مےٚ لاگان یَپٲرۍ یہِ ہے یَپٲرۍ دَپکو بہٕ کیٛاہ گُپَن چھَتھ بہٕ تَلَکھ یِمو لٔگۍ مےٚ گُدٲنۍ کیٛاہ تھام دادی یِہے چھُ بیلٹ یِہے چھُ آسان لاگُن کَرِ تاپ ژٕ تَتہِ ژھۄپہٕ کٔرِتھ دادی چھِ بِہِتھ ایمَرجَنسی ایٚگزِٹَس پٮ۪ٹھ چھِ دادی بِہِتھ ہاے سۄ چھِ وَنان أمِس مَنا سۄپٲرۍ یَپٲرۍ ایٚگزِٹ مَنا ہے نا یِہے ٲس وَنان دَپان اگر بَنان چھُ جہازَس پیٚو آبَس پٮ۪ٹھ وَسُن آبَس پٮ۪ٹھ کیٛاہ چھِ بنٛگلور گژھُن بَنان چھُ بَنہِ نہٕ کیٚنٛہہ بَنان چھُ اگر آبَس پٮ۪ٹھ پیٚو وۄتھُن ایٚمَرجَنسی ایٚگزِٹ چھُ آسان کھولُن چھُ آسان تھوٚد تُلُن یہِ ٹٲر گٔمٕژ ییٚلہِ جہاز آبَس پٮ۪ٹھ واتہِ پَتہٕ پٔرٕس بہٕ أمِس دَرواز کھول أتی کھٲلتھٕے اَنوُن بیٚنٛگلور گوٚو لینٛڈ دادی دِژ نظر مگر افسوس کی بات مَنا یَپٲرۍ ہوا چھُ ٲدی آمُت ژےٚ کَتہِ پاے ہوا آو أکِس مکانَس چھُنہٕ پاش أکِس سورُے کُڑِتھ گٔمٕژ مگر مَنا أسۍ نیرو پَگہٕے واپَس بہٕ وَنے اکھ کَتھ کٔشیٖر ہِنٛز ژھۄٹھ تہِ لَیی مےٚ رۄپیہِ لَچھ بنٛگلور یَتھ چھِ لوڈ واریاہ مگر میٛانہِ کٔشیٖرِ چھُنہٕ کانٛہہ جور سون بایی جان تہٕ کَٹہٕ بَچہِ بایی جانَس چھِ کَرتانۍ مِلیمٕژ نوکری ییٚتہِ چھُ کَٹہٕ بَچہِ ہیٚتھ آمُت یہِ چھُ نوکری منٛز مگر آز وٕچھ مےٚ کہِ بایی جان اوس واریاہ زیادٕ ناراض پنٛنِس کَٹہٕ بَچَس نِش کیٛازِ کَٹہٕ بَچَن دِژ کَپٲرۍ تانۍ کرٛٮ۪کھ سے کَر اگر سُہ چیٖپ پمپِنٛگ کَرو ییٚتی ہاوے بہٕ تماش ییٚتہِ ڈٮ۪کہٕ پٮ۪ٹھ لگاوے بہٕ نہٕ ڈٮ۪کہٕ پھٹے سُہ بۄن سُہ مےٚ کٔشیٖر پٮ۪ٹھ اوسُم مےٚ سے اوٚنمُت کَٹہٕ بَچہِ سُہ منٛدچھاوَن کَٹھ بَنیو یہِ بنٛگلور کیٛاہ کَرو کیٛاہ سُہ بہٕ یَتھ آفِسَس منٛز مےٚ کامہِ آسو کَرُن سُہ ترٛاوو مینٛگُن تَتہِ گوٚو کیٛاہ سُہ تَتہِ سُہ مطلب ژےٚ سَمٕجھ آو نہٕ ییٚکیٛاہ گُلمرگ ٲسِو گوٚو کیٛاہ سُہ یہِ بنٛگلور چھُ مے کیٛاہ بنٛگلور کَٹہٕ بَچیا یہِ چھُ بنٛگلور بنٛگلور چھُ سُہ مور ییٚمِچ لَٹ وٕچھِتھ چھِ دورٕ دورٕ تُلان کٔشیٖرِ ہُنٛد نوکری خٲطرٕ مے کیٛاہ ژےٚ روزِ ییٚتی مےٚ ووٚن نہ سُہ چھِ منٛدچھاوَن کَٹھ کَٹہٕ بَچہِ یہِ ما چھُ یہِ سال کوٚرمُت سال پَنُن مال پَگاہ چھُ واپَس اگر سُہ زیادٕ شور کوٚرو یہِ ما چھُ سالَس سۭتۍ وازوان تہِ تھوٚمُت بہٕ کَرٕ یہِ تہٕ اِشارٕ اگر کٲنٛسہِ ناٹہِ پھل چھِ ضوٚرَتھ یہِ کیٛاہ چھِ چون نیال تانۍ یی نہٕ کَٹہٕ بَچہِ اَتھ تھینک یوٗ سو مَچ آی لَو بینٛگلور آی لَو یوٗ آل باقٕے تہِ چھِ آرٹِسٹ بِکاز کافی ٹایم چلے مےٚ لاسٹ مےٚ چلے ایس ایس ایم کراوُڈ چھےٚ ییٚتی آی یوٗ ایس ٹی ایس ایس ایم بِکاز آی ہیو پٔرفارم دیر آی ہیو پٔرفارم دیر تُلِو لڑٲے ییٚتی لالہٕ سٕنٛز لاش چھِ پَتہ لالہٕ چھُ موٗدمُت وَدنَس تہِ چھِ اَسہِ کٔشیٖرِ منٛز سٹایل محلہٕ چہِ زَنان آے لالَس وَدنہِ اَتھ منٛز چھِ تِم زَنان یِمو زَن لالَس سۭتۍ کٕہٕنۍ ٹَچ چھُ مگر یِمَن چھُ ہاوُن کہِ أسۍ چھِ کَنٹٮ۪سٹَنٛٹ اِنڈیَن آیڈَل یُتھ اِموشَن چھُ یِوان اَمہِ پَتہٕ چھِ یِمَن پَیی آسان أسۍ وَنان کیٛاہ چھِ پاورٕے لاگ